شخصیت کۭژاہ اعلیٰ ٲس، کوٗتاہ عظمت ٲس، یہِ ہٮ۪کو نہٕ أسۍ سمجھِتھ کینٛہہ۔ یہِ ہٮ۪کو نہٕ أسۍ سمجھِتھ، اَسہِ چھُنہٕ تیوٗتاہ علم۔ یہِ شخصیت چھِ سُہ سمجھان، یا گژھِ أمِس شخصیتس ہیوٗ آسُن، یا گژھِ أمِس کھۄتہٕ تھوٚد آسُن۔ ییٚتہِ اوس روزان اکھ، ایران پٮ۪ٹھ اوس آمُت عٲلِم، تۄہہِ منٛز آسیو واریاہن سُہ پتہ۔ ناو اوسُس حجت الاسلام والمسلمین سید محمد مختاری، ونان ٲسِس مختار شاہ۔ اوس لیکھان مختار شاہی۔ سید اوس، عٲلِم اوس، فٲضِل، بوٚڑ بارٕ وٕنکیٚس سکالر چھُ سُہ، رائٹر چھُ۔ امام خمینی رضوان اللہ تعالیٰ علیہ، ییٚمہِ سٕنٛز اوترٕ برسی ٲس، تٔمۍ سُنٛد اوس شٲگِرد۔ نجفس منٛز اوس پران۔ پتہٕ آو یور، یہِ چھُ مےٚ تٔمۍ پانہٕ ووٚنمُت، پتہٕ آو یور، ییٚتہِ سمکھیو اکھ سۭتۍ یُس زانہِ ہس نہٕ، صحبت کٔرٕن خوب، عٲلمسٕے ترِ فکرِ، بیٛاکھ عٲلم چھُ کیٛاہ، بیٚیِس کٔمِس ترِ، سُہ متھٮ۪س عباہہِ، کرٮ۪س مسح تہٕ متھِ پانس۔ یہِ اوس اَسہِ آغہٕ صٲب ونان، خۄدا کٔرنس درجات عٲلی، دپان اوس، یِم چھِ مےٚ ووٗنٛٹہٕ طواف کران۔ ووٗنٛٹہٕ طواف کران گوٚو، یِم چھِ ژھوٚرُے متھٲنی یوت، عمل چھِنہٕ کران، امہِ سۭتۍ گژھِ نہٕ کِہیٖنۍ۔ میانہِ عباہہِ مٔتھِو تُہۍ اتھ تہٕ پتہٕ مٔتھِو بٕتھِس، امہِ سۭتۍ گژھِ نہٕ کِہیٖنۍ۔ مسلہٕ چھُ زِ یہِ سُہ فرماوان اوس، تتھ پٮ۪ٹھ گٔژھ عمل، تیٚلہِ چھُ صحیح۔ یہِ چھُ ونان، یہِ مختار صٲب چھُ اَسہِ ونان، خۄدا دِنکھ طوٗلِ عمر، تِم چھِ وُنہِ حیات، علمی کامہِ کران واریاہ، متقی و پرہیزگار، واریاہ یِم چیٖز، بڑٮ۪ن بڑٮ۪ن شخصیاتن سۭتۍ وۄتھان بیٚہوان۔ دوٚپُن، ییٚلہِ مےٚ آغہٕ سید یوٗسف وُچھ، بہٕ گوس واپس، مےٚ ووٚن امام خمینیَس رضوان اللہ تعالیٰ، دوٚپمَس، بہٕ آس ہندوستان پٮ۪ٹھ۔ تہٕ ہندوستانُک چھو تۄہہِ پتہٕے، چوٗنٛکہِ ہندوستان چھُ اکھ مشہوٗر مُلک اکھ۔ تہٕ تتہِ چھِ کٔشیٖر۔ بہٕ گوس تور، تتہِ چھُ فردا اکھ، عٲلِم چھُ، فٲضِل چھُ۔ مےٚ چھُ پننہِ جایہِ باسان، یہِ مےٚ تۄہہِ نِش درس رٔٹۍ تہٕ یہِ مےٚ تُہنٛز فکر وٕچھ، مےٚ چھُ باسان، سُہ اگر تُہۍ پنُن ؤکیٖل بنٲوُن، سُہ چھُ تُہنٛدِ خٲطرٕ واریاہ اصل۔ تُہُنٛد پیغام واتہِ آرام سان تور۔ امام خمینی رضوان اللہ تعالیٰ علیہ چھُ در جواب فرماوان کہِ ژےٚ چھے پتہ میون طریٖقہٕ کیٛاہ چھُ؟ اکھ ؤکیٖل بناونس کیٛاہ چھُ میون طریٖقہٕ؟ یہِ چھُس یورٕ عرض کران، مےٚ چھِ پتہ کہِ تۄہہِ گژھیو تقاضہٕ کانٛہہ کرُن۔ اورٕ گژھیو تۄہہِ ونُن کہِ مےٚ بنٲیِو پنُن ؤکیٖل۔ پتہٕ چھِو تُہۍ تٔمِس مُتعلق ویریفکیشن کران۔ پتہٕ ییٚلہِ سُہ تتھ لایق آسہِ، پتہٕ چھُون پنُن ؤکیٖل بناوان۔ اما سُہ کرِ نہٕ تۄہہِ تقاضہٕ کِہیٖنۍ، کیازِ تٔمِس چھنہٕ یِم چیٖز ضوٚرتھ۔ سُہ چھُ پانہٕ تتہِ اکھ بوٚڑ اکھ شخصیت۔ آ، یِم تہِ ییٚتہِ مراجع کرام وٕنکیٚس چھِ یا یِم برونٛہہ ٲسۍ أمۍ سٕنٛدِ حیاتٕکۍ، تِمن اوس سُہ ؤکیٖلِ مطلق۔ وۄنۍ اگر تۄہہِ تٔمۍ سٕنٛز امہِ کھۄتہٕ زیادٕ انٹروڈکشن چھو ضوٚرتھ، تۄہہِ چھُو آیت اللہ خلخالی پننِس اتھ دفترس منٛز، تُہۍ پرٛژھِو تٔمِس آغہٕ سید یوٗسف کٔمِس چھِ ونان۔ تٔمۍ سُنٛد فرماوُن چھُ، ییٚلہِ مےٚ یہِ ووٚن، امام گوٚو مُتٲثر، یہِ شخصیت چھےٚ کیٛاہ؟ تہٕ مےٚ کوٚر سُہ أمِس، تِمو چھُنہٕ تقاضہٕ کوٚرمُت، البتہ بہٕ سمکھیوس تِمن، مےٚ یُس تِہُنٛد فکر وٕچھ، مےٚ یُس تِمن طور طریٖقہٕ وٕچھ، تِہنٛدِ عمل کرنُک طریٖقہٕ وٕچھ، مےٚ باسیو کہِ تۄہہِ یُس انقلاب، ییٚمِچ تُہۍ رہبری کران چھِو، یہِ گژھِ کُلہِ جہانس واتُن۔ کٔشیٖرِ منٛز یُس تۄہہِ بہتریٖن نفر چھُو، ییٚمِس یِہوٚے فکر چھُ، سُہ چھُ آغہٕ سید یوٗسف۔ مگر تٔمۍ چھُنہٕ تقاضہٕ کوٚرمُت کِہیٖنۍ، تٔمۍ چھُنہٕ تقاضہٕ کوٚرمُت۔ آغہٕ سید یوٗسف چھُ سۄ شخصیت، ییٚمۍ امام سُنٛد ڈِکلیئر ییٚتہِ کوٚر کہِ یہِ ہسا چھُ امام، ہسا چھُ مجتہد۔ تہٕ پتہٕ کوٚر حظ سوال کہِ تُہۍ کِتھ کٔنۍ زٲنِو مےٚ؟ دوٚپنکھ، مےٚ پٔر أمۍ سٕنٛدِ کِتابہِ منٛز کینٛہہ اقتباس، فقہی کِتابہِ منٛز۔ مےٚ باسیو، یہِ چھُ حق امامت تھاوان، یہِ ہیٚکہِ امامت یَتھ قومس کٔرِتھ۔ تہٕ منٛزٕ گٔے کینٛہہ دۄہ، مےٚ سوٗز امامن شیٚچھ، مختار صٲب یہِ وَنان، فرماوان کہِ بہٕ گوس امامس نِش تہٕ أمۍ دیُت مےٚ اکھ خط، دوٚپنم، یہِ پَر۔ مےٚ کوٚرُس عرض کہِ یہِ کیٛاہ چھُ؟ دوٚپنم، یہِ چھُ آغہٕ سید یوٗسفس اجازت نامہٕ۔ آغہٕ سید یوٗسف چھُنہٕ زانان، یہِ چھُ آغہٕ سید یوٗسفس اجازت نامہٕ۔ یہِ چھُ کلام حجت الاسلام والمسلمین سید محمد مختاری سُنٛد۔ یہِ وٕچھ، ٹھیٖک چھا، تٔمۍ سٕنٛدِس شانس مُطٲبق چھا کِنہٕ نہ، کِنہٕ بدل لیکھٕ۔ امام خمینی چھُ، ییٚمۍ اسہِ نَیہِ سرٕ ذاتِ پیغمبر پرزناونہٕ، ییٚمۍ اسہِ نَیہِ سرٕ اسلام ہیٚچھنٲے، ییٚمۍ دُنیاہس نَیہِ سرٕ ووٚن اسلام چھُ کیٛاہ۔ اصلاً امام خمینی سٕنٛز شخصیت چھِ واریاہ بُلند، واریاہ بُلند، واریاہ عظیٖم۔ أمۍ دوٚپ، ییٚلہِ مےٚ بوٗز اُستاد چھُم، أمۍ سُنٛد چھَم پتہ، عرفٲنی درجہٕ أمۍ سُنٛد، أمۍ سُنٛد علم، مےٚ دوٚپمَس، یہِ گٔے وۄنۍ اہانت مےٚ۔ یہِ چھُنہٕ صحیح، یہِ کلام مہٕ کٔرِو تُہۍ کینٛہہ، بہٕ سوزٕ۔ امام خمینی سٕنٛز ذات چھِ سۄ کہِ یُس نہٕ کٲنٛسہِ سۭتۍ رلان ٲس جلدی جلدی کِہیٖنۍ، یِم ٲسۍ نہٕ رلان۔ یہِ اوس وٕچھان گۄڈٕ، یہِ چھا اَمہِ فِکرِ ہُنٛد۔ آغا سید یوسف اوس نُمٲیندے مطلق ییٚتہِ امام خمینی۔ حالانکہ تِم خط و کتابت، تِم چھو تۄہہِ بوٗزمُت، مےٚ چھُنہٕ تَتھ سۭتۍ ذِکر۔ عرض کوٚرُم یہِ کہِ ییٚلہِ فِکر اِنسانَس آسہِ بُلند، بٔڑۍ افراد یِمن اَمہِ کھۄتہٕ تھٔز فِکر چھِ، تِم چھِ یِمن نفرن پرزناوان۔ سانہِ خٲطرٕ چھِ کٲنٛسہِ ہٕنٛز بٔڑِس اِنسان سٕنٛز تایید کٲنٛسہِ اِنسانَس بٲعث بنان کہِ اَسہِ چھُ بیٚہوان وٲنۍ چھِ کہِ أسۍ ہٮ۪کو أمِس پتہٕ پتہٕ۔